أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم نيو ماي بزرگ دوستو مولانا ساتھیو السلام علیکم ورحمۃ اللہ وبرکاتہ ناظرین تو شوشان یا دنیا سمز ونکنس محالات ونکنس سکرات ونکنس مشکلات ونکنس پریشی ونکنس ستم ونکنس ساری لوکن ستم تو آفت ونکنس یوان اگر أسۍ وٕنکیٚنَس وٕچھو کٲنٛسہِ چھِنہٕ سکوٗن راحت قرار چھِنہٕ کٲنٛسہِ تہِ أکِس اِنسانَس. میٛانیو دوستو وۄنۍ ٲسۍ أسۍ وٕچھان کہِ دوستی پٮ۪ٹھ ٲس اَسہِ اَہم نظر. یِم زَن اَتھ سٹاٹٕکۍ دوست ٲسۍ دِلبر ٲسۍ جانے من ٲسۍ جانے جِگر ٲسۍ یِمَن پٮ۪ٹھ اَسہِ نظر ٲسۍ پنٛنٮ۪ن دوستَن پٮ۪ٹھ کہِ یِم یِن اَسہِ ہر وٕنکیٚنَس مُشکِلات وقتَن منٛز یِن اَسہِ یِم ضوٚرَتھ. أسۍ پٔکۍ یِمَن سۭتۍ شاندوٕ شاندٕ قدم سے قدم مِلٲیِتھ دِل سے دِل مِلٲیِتھ پٔکۍ أسۍ یِمَن. مگر اگر أسۍ وٕنکیٚنَس وٕچھو دوستو کیٛاہ یَتھ وقتَس منٛز چھَکھ نہ یِمَن ضٔروٗرت؟ مےٚ چھِنہٕ باسان کِہیٖنۍ. اگر أسۍ وٕنکیٚنَس وٕچھو وٕنکیٚنَس اگر أسۍ وٕچھو رِشتہٕ دار چھِنہٕ یِوان کٲنٛسہِ تہِ ضٔروٗرت. رِشتہٕ دار اگر درٛایہِ یِم تہِ درٛایہِ مطلبی تہٕ مقصد یِم تہِ چھِ کُنہِ مطلب سۭتۍ یاد کَران اِنسانَس. اگر وٕچھوکھ بٲے بدبخت یِم تہِ چھِ مطلبی اور مۄخصر بد کردار اِنسان تِم تہِ یِم چھِ أکِس اِنسانَس کُنہِ مطلب سۭتۍ ساتھ دِوان. میٛانیو دوستو أسۍ چھِ وٕچھان کہِ وٕنکیٚنَس یِن نہٕ بایو دیُت ساتھ رِشتہٕ دارو دیُت ساتھ تہٕ کیٛاہ دوست ہٮ۪کہٕ نہ ساتھ دِتھ؟ دوست تہِ بدلیٛایہِ, یِمَن ہٕنٛدۍ دِل بدلیٛایہِ, یِمَن ہٕنٛدۍ ایٖمان بدلیٛایہِ, یِمَن ہُنٛد عقیٖدٕے بدلیٛاو. میٛانیو دوستو کہِ وٕنکیٚنَس تہِ دوست چھِ تِم دوست یِم وٕنکیٚنَس أکِس شخصَس صرف مطلبَس پَتہٕ چھِ, کیٛازِ نَژٕ ٲس دوستی شاند بہ شاند ٲس اِنسانَس ساتھ بہ ساتھ پَکان, سَچٲیی ٲس دِلَن منٛز ٲسۍ, سکوٗن اوس, اَمَن اوس اور بَڑٕ یقیٖن اوس اَکھ أکِس پٮ۪ٹھ دوستی پٮ۪ٹھ اور تِم دوست ٲسۍ. مگر یَتھ وقتَس منٛز چھِنہٕ دوست تِم کینٛہہ. کیٛاہ کٲنٛسہِ پٮ۪ٹھ کیٛاہ ہٮ۪کو أسۍ یقیٖن کٔرِتھ؟ کیٛاہ کانٛہہ نیرِ تہِ دوست؟ أزِکۍ دوس چھِ یِم چھِ دُشمَنَن کھۄتہٕ اُہرٮ۪ن بدوقت. یِم چھِ صرف مطلبی دوس آسان, یِم چھِ کُنہِ مطلب خٲطرٕ فون کَران, کُنہِ مقصد خٲطرٕ فون کَران, یِمَن چھِ پَنُن مطلب نیران أسۍ ترٛاوان چھِ نیر. میٛانیو دوستو ییٚلہِ نہٕ اَسہِ وٕنکیٚنَس گَرِکیو بایو ساتھ دیُت, رِشتہٕ دارو ساتھ دیُت, تہٕ وۄنۍ کَتہِ دِنہٕ اَسہِ دوسہٕ ساس؟ اَسہِ پَزِ بہٕ سونٛچُن, اَسہِ پَزِ بہٕ سَمجھُن کہِ اگر اِنسان سونٛچان پنٛنہِ جایہِ کہِ تَنہا چھِنہٕ مَزٕ لَگان بیٚہنَس کِہیٖنۍ, دوست ٲس ضٔروٗری, دوستی ٲس ضٔروٗری, دوستَس سۭتۍ اوس ٹایم پاس گژھان, اورٕ یورٕ پَکان کَران اوس, ٹایم پاس اوس گژھان. مگر دۄہ کھۄتہٕ دۄہ بدلے تِم دوست, دۄہ کھۄتہٕ دۄہ چھِ مُشکِلات, دۄہ کھۄتہٕ دۄہ گٔے تِم تکلیٖف لٔگۍ اِنسانَس واتنَس, سُہ پریشٲنی بَڑے, سُہ ٹٮ۪نشَن بَدلے. یِمو ٹٮ۪نشَن سۭتۍ وٕنکیٚنَس اِنسان چھِ اکیلا پیوٚمُت, سونٛچان چھِ کٲنٛسہِ پٮ۪ٹھ تھاوان فِکِر, کٲنٛسہِ پٮ۪ٹھ تھاوان بروسہٕ, مگر سُہ چھُنہٕ بروسہٕ, چھُنہٕ کانٛہہ اِنسانٕے کٲنٛسہِ پٮ۪ٹھ کیٛاہ ہٮ۪کو أسۍ بروسہٕ کٔرِتھ. وۄنۍ روز میٛانیو دوستو اَکھ اِنسان اَکھ تَنہا اَلوُن روز, کیٛازِ مےٚ چھُ باسان وٕنکیٚنَس پَزِ أکِس اِنسانَس دوستی نِش دوٗرٕے روزُن بہتر, کیٛازِ دوستی پٮ۪ٹھ روٗز نہٕ وٕنکیٚنَس بروسہٕ کِہیٖنۍ, کیٛازِ دَجال دور چھِ چَلان, یَتھ منٛز روٗز نہٕ کٲنٛسہِ تہِ أکِس شخصَس بروسہٕ کِہیٖنۍ. اگر تَنہا روزِ, چاہے موبایلَس سۭتۍ پارا پارا کَرِ یا کٲم کَرِ یا کُنہِ کِنہِ حِساب کَرِ ٹایم پاس, مگر میٛانیو دوستو نہ چھِ کٲنٛسہِ رِشتہٕ دارَن پٮ۪ٹھ بروسہٕ زانُن, نہ چھِ کٲنٛسہِ ہَمسایَن پٮ۪ٹھ بروسہٕ زانُن, نہ چھِ کٲنٛسہِ پنٛنٮ۪ن پٮ۪ٹھ بروسہٕ زانُن, صرف چھِ زانُن پنٛنِس پانَس پٮ۪ٹھ بروسہٕ, پنٛنِس دٮ۪ماغَس پٮ۪ٹھ بروسہٕ اور پنٛنہِ پانٕچ خۄددٲری چھِ ہاوٕنۍ أکِس اِنسانَس, کھڑا چھِ تیار گژھُن اور مُصیٖبتَن تکلیٖفَن سۭتۍ چھِ ساملہٕ کَرُن, اور یِم تہِ آفت چھِ یِنۍ یِمَن سۭتۍ کَرِ یہِ ساملہٕ خۄد أکِس اِنسانَس. أمِس چھِ تَنہا روزُن, أمِس چھِ ساملہٕ کَرُن, أمِس چھِ محنت کَرٕنۍ, أمِس چھِ مَشغت کَرٕنۍ, یُتھ أمۍ سُنٛد صحت تہِ روزِ ٹھیٖک, یُتھ أمۍ سُنٛد دِماغ تہِ روزِ ٹھیٖک, یُتھ أمۍ سُنٛد جِسم تہِ روزِ ٹھیٖک. میٛانیو دوستو بہٕ چھُس تۄہہِ تام یِہوٚے پیغام واتناوان کہِ مہٕ کٔرِو دوستنٕے پٮ۪ٹھ وۄنۍ بروسہٕ, نہٕ کُنہِ کٲنٛسہِ اِنسان تہِ پٮ۪ٹھ گژھِ نہٕ بروسہٕ کَرُن, صرف کوٚر بروسہٕ پنٛنِس پانَس پٮ۪ٹھ, بیٚیہِ خۄدایَس پٮ۪ٹھ. میٛانیو دوستو کیٛازِ خۄدایَن دِژ نَرِ زنٛگہٕ, یِم دِژ خۄداے سُنٛد چھِ یِم وٕنکیٚنَس شُکُر گُزار پَنُن
کہِ پَنُن پان چھُ کھڑا گژھُن یِمو نَریو زنٛگو سۭتۍ، یِمن چھُ موٗمیٚنٛٹ کَرٕنۍ کٲم، محنت چھِ مَشقت کَرٕنۍ، پَنُن پان چھُ تَیار کَرُن، صرف پَنٕنِس پانَس پٮ۪ٹھ بروسہٕ، خۄدایَس پٮ۪ٹھ بروسہٕ، باقٕے نہٕ کِہیٖنۍ. باقٕے تُہۍ چھِو سٲنۍ چَنَل سَبسکرٛایب کَران سیٖنو ہیٖروز، تُہۍ کٔرِو سَبسکرٛایب، بیٚیہِ دِیِو کوٚمٮ۪نٛٹ، لایِک اور شِیَر. باقٕے وَسلام.